اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز بیٚیہِ کینٛہہ تۄہہِ خٲطرٕ کینٛہہ تذکرات تہٕ پانَس خٲطرٕ بیٚیہِ کینٛہہ نصیحت ہٮ۪تھ اِنشاءاللہ۔ اُمید چھُس کران یِم تہِ کینٛہہ پروگرام سپٕدۍ یا برونٛہہ کُن یِم تہِ پروگرام یِم تِم آسَن تۄہہِ سارنٕے خٲطرٕ مُفیٖد اِنشاءاللہ۔ تہٕ پَتھ کُنَتھ یُس زَن پٔتمِس درسَس منٛز اَسہِ ہایاو، پٔتمہِ جمعہ دۄہ اَنے نہٕ اَسہِ پروگرام کِہیٖنۍ، کیٛازِکہِ نَیہِ دۄہ اوس پَتہٕ جمعہ پَتہٕ یۄس وار چھِ یِوان، تَمہِ دۄہ اوس اَسہِ طریٖقے کفن ہاوُن۔ اِنشاءاللہ طریٖقے کفن ہوو، واریاہو وُچھ اِنشاءاللہ۔ اُمید چھُس کران اگر تۄہہِ منٛز کٲنٛسہِ وُچھنَے آسہِ، اِنشاءاللہ ڈِسکرِپشنَس منٛز آسہِ تَمِچ لِنک، تہٕ تور گٔژھۍزیو، سُہ ویٖڈیو وُچھزیو ضروٗری، کیٛازِ واجبات چھِ اَسہِ خٲطرٕ واجب زانٕنۍ۔ لہذا کفن لاگُن، کفن ہاوُن، یہِ سورُے چھُ اَسہِ خٲطرٕ واجب۔ لہذا پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ چھُ ہیٚچھُن ضروٗری۔ اگر کٲنٛسہِ وُچھنَے آسہِ، سُہ گژھِ ڈِسکرِپشنَس منٛز، ڈِسکرِپشنَس منٛز تہِ چھےٚ لِنک دِتھ، یا یوٗٹیوٗب چینل پٮ۪ٹھ گژھِ تہِ، تَتہِ تہِ چھِ سٲنۍ سۄ لِنک دِتھ۔ حٲضِر چھےٚ لِنک تۄہہِ عزیٖزَن ہٕنٛدِ خٲطرٕ۔ اِنشاءاللہ أزکِس درسَس منٛز یِم زَن تۄہہِ خٲطرٕ کینٛہہ تذکرات آسَن یا پانَس خٲطرٕ کینٛہہ نصیحت آسَن، اِنشاءاللہ تِم، اُمید چھُس کران کہِ تِم سارے آسَن تۄہہِ خٲطرٕ مُفیٖد۔ چوٗنٛکہِ آز یِم ایام چلان چھِ، یِم چھِ ایام فاطمیہ چلان، یعنی کہِ حضرت فاطمہ زہرا سلام اللہ علیہا سٕنٛدِ ولادتٕکۍ دۄہ۔ ہاں، أسۍ سٲری چھِ حضرت زہرا سلام اللہ علیہا سٕنٛز ولادت مناوان۔ أسۍ سٲری چھِ اَتھ موقعس پٮ۪ٹھ خۄش گژھان۔ أسۍ سٲری چھِ حضرت زہرا سلام اللہ علیہاہس اَتھ موقعس پٮ۪ٹھ مبارک بٲدی پیش کران۔ أسۍ سٲری چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس، أمۍ سٕنٛدِس کورِ ہٕنٛدِس دۄہس پٮ۪ٹھ چھِ أسۍ أمِس مبارک بٲدی سٲری عرض کران۔ تہٕ سۭتۍ سۭتۍ پروگرامو ذٔریعہٕ، محفلو ذٔریعہٕ چھِ خۄش کران حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ البتہ ییٚتہِ چھِ اکھ سوال، أسۍ چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز أمِس دُختر، أمِس کورِ ہُنٛد یہِ زایہِ دۄہ مناوان چھِ، أسۍ کرہو پننِس پانس اکھ سوال، کیٛاہ أسۍ چھا زایہِ دۄہٕے یوت مناوان؟ کیٛاہ اَسہِ منٛز چھا تٔمۍ سٕنٛز کانٛہہ سیٖرت اپناوان؟ کیٛاہ اَسہِ منٛز چھا تَتھ وَتہِ پٮ۪ٹھ کانٛہہ پکان یَتھ پٮ۪ٹھ حضرت زہرا سلام اللہ علیہس وَنان چھِ؟ شاید آسہِ کانٛہہ، شاید آسہِ کانٛہہ۔ اَسہِ منٛز چھُنہٕ تقریٖباً، اگر وٕچھو، 100 منٛز آسہِ تقریٖباً اکھ نفر سُہ، یُس تَتھ وَتہِ پٮ۪ٹھ پکان آسہِ، یَتھ پٮ۪ٹھ حضرت زہرا سلام اللہ علیہا اَسہِ وَنان چھِ۔ اَسہِ چھُ بنوومُت یہِ زایہِ دۄہ بناوُن، اَسہِ چھُ بنوومُت یہِ ولادت بناوٕنۍ کوٚت تام محدوٗد، ڈی پی کھالنہِ یا سٹیٹس کھالٕنۍ یا پوسٹ شیئر کرٕنۍ، اوٚت تام چھُ اَسہِ بنوومُت سٹیٹس، یہِ حضرت زہرا سلام اللہ۔ کٲنٛسہِ امام سُنٛد تہِ زایہِ دۄہ چھُ اَسہِ اوٚتُے تام بنوومُت یا پروگرام کرنس تام۔ البتہ أسۍ نہ ترٛاوہو نظر اکھ یِمن پروگرامن پٮ۪ٹھ، یِمن ڈی پی ین پٮ۪ٹھ، یِمن سٹیٹسن پٮ۪ٹھ۔ کیٛاہ اَسہِ منٛز چھا یِمن کامٮ۪ن پٮ۪ٹھ کانٛہہ عمل کران، یِم کامہِ حضرت زہرا سلام اللہ علیہن اَسہِ وَنہِ؟ کیٛاہ اَسہِ منٛز چھا یِمن کامٮ۪ن پٮ۪ٹھ کانٛہہ عمل کران، یِم کامہِ رسول خدا صلی اللہ علیہ وآلہ وسلمن اَسہِ وَنہِ؟ شایدٕے آسہِ کانٛہہ سُہ شخص، شایدٕے آسہِ کانٛہہ سُہ مؤمن شخص یُس یِمن کتھن پٮ۪ٹھ عمل آسہِ کران۔ امہِ برونٛٹھ کہِ أسۍ مناوو یِم دۄہ، گۄڈٕ بناوو پنُن پان یِمن لایق، تمہِ پتہٕ مناوو یِم دۄہ۔ بہٕ چھُس نہٕ ونان غلط چھِ مناوٕنۍ، نہ، غلط چھِنہٕ مناوٕنۍ کِہیٖنۍ۔ البتہ تمہِ پتہٕ تہِ چھُ پنُن پان گۄڈٕ بناوُن اتھ لایق کہِ حضرت زہرا سلام اللہ علیہا ونہِ پگاہ کہِ یہِ چھُ میانیو اُمتیو منٛز، یہِ چھُ میانیو شیعو منٛز۔ بہرحال، واریاہ کتھٕ چھِ یِم زن حضرت رسول خدا صلی اللہ علیہ وآلہ وسلمن اَسہِ وَنہِ، یِم زن پیغمبر اکرم صلی اللہ علیہ وسلم یا مولا علی علیہ السلام وَنہِ، یا حضرت زہرا سلام اللہ علیہا اَسہِ وَنہِ۔ مگر تِمو منٛز چھِنہٕ أسۍ تقریٖباً کُنہِ کتھِ پٮ۪ٹھ تہِ عمل کران۔ تُہۍ وٕچھِو حضرت زہرا سلام اللہ علیہا سٕنٛز زندگی تہٕ پنٕنۍ زندگی تہِ۔ أسۍ ترٛاوو نظر پننہِ زندگی پٮ۪ٹھ۔ سٲنۍ موج بیٚنہِ کوٗر اگر کُنہِ جایہِ گژھُن آسٮ۪س، کالہٕ أکِس جایہِ گژھِ، صُبحس ییٚلہِ وۄتھِ نا، پتہٕ زن آسہِ بیٚکِس جایہِ گژھُن۔ أمِس زن ونو، یِہوٚے پلو لاگ۔ نہ سا، بہٕ لاگہٕ نہٕ یہِ پلو، کیٛازِ راتھٕے اوس مےٚ یہِ پلو لٲگِتھ، صُبحس ہٮ۪کہٕ نہٕ بہٕ یہِ بیٚیہِ پلو لٲگِتھ کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ اکھ نۄقص۔ گوٚو، سٲنۍ موج بیٚنہِ کوٗر چھَنہٕ صُبحس ہٮ۪کان یِہوٚے پلو لٲگِتھ کِہیٖنۍ تہِ نہٕ۔ تُہۍ کٔرِو خیال، حضرت زہرا سلام اللہ علیہا کۄس حیثیت؟ کالہٕ ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛزِ کورِ، ٹاٹھہِ کورِ خانٛدر اوس، صُبحس ییٚلہِ مولا علی علیہ السلام سُنٛد گرٕ وٲژ، پیغمبرن اوس أمِس اکھ، تتھ ونو أسۍ، اکھ لباس سۭتۍ دیُتمُت۔ صُبحس ییٚلہِ فاطمہ زہرا گرٕ وٲژ، مولا علی علیہ السلام سٕنٛدِس گرس منٛز چھِ، اپٲرۍ آو اکھ فقیٖر۔ فقیٖرن موٚنگُس، دوٚپنس، ہے، خۄداے سٕنٛدِ وتہِ منٛز دِتہٕ کینٛہہ۔ حضرت زہرا سُنٛد دروازٕ اوس سُہ، ییٚتَس نہٕ کانٛہہ اوس خٲلۍ نیران۔ فقیٖرن ووٚنُس، ہے، خۄداے سٕنٛدِ وتہِ منٛز دِژٕ کینٛہہ۔ فاطمہ زہراہن تُل یِہوٚے لباس، یُس بابن دیُتمُت اوس نہٕ، یِہوٚے دیُتُن أمِس فقیٖرس۔ پتہٕ ییٚلہِ وقت گُزریو، سُہ اَمے دۄہ آو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اَپٲرۍ۔ پیغمبر چھُس فرماوان، دوٚپُس، کوٗرۍ، ژےٚ مےٚ راتھ نوٚو لباس دیُتُے، ژےٚ کیٛازِ چھُکھ نہٕ پرٛون لباس لوگمُت؟ دوٚپنَس، بابا، تُہۍ چھِو نا فرماوان کہِ اگر فقیٖر تُہنٛدِس دروازس پٮ۪ٹھ یی، تٔمِس گژھِ سُہ چیٖز دیُن یُس ژےٚ ٹوٹھ ٲسی۔ مےٚ نِش اوس وٕنکیٚس ٹوٹھ چیٖز یِہوٚے لباس اکھ یُس ژےٚ اوستھم دیُتمُت، تَمے موٗجوٗب دیُتُم یِہوٚے لباس أمِس۔ تُہۍ وٕچھِو حضرت زہرا کۄس حیثیت، أسۍ کیٛاہ کران؟ کیٛاہ اَسہِ منٛز چھا یہِ کتھ کانٛہہ، یہِ روش کانٛہہ اپناوان؟ شایدٕے آسہِ کانٛہہ یُس یہِ روش اپناوان آسہِ۔ مےٚ چھِ پتہ کہِ تُہۍ سٲری چھِو مےٚ نِش بہتر، مےٚ نِش ہتھ گن بہتر زانان تہِ، اپناوان تہِ، عمل تہِ کران۔ البتہ بس اکھ تذکر چھُس تۄہہِ عزیٖزن دِوان کہِ تُہۍ وٕچھِو حضرت زہرا سلام اللہ علیہا کۄس حیثیت تہٕ أسۍ کیٛاہ کران؟ اَکہِ دۄہ تُہۍ وٕچھِو حضرت زہرا سلام اللہ علیہا کۭژاہ رعایت ٲس کران۔ یِہُنٛد مکان، حضرت زہرا سلام اللہ علیہا سُنٛد دروازٕ تہٕ مسجد نبویُک دروازٕ اوس اَکُے۔ مگر تَمہِ پتہٕ تہِ ٲس نہٕ زانٛہہ حضرت زہرا گژھان مسجد کُنتھ کہِ بہٕ پرٕ ہا بابس پتہٕ نماز۔ کیٛازِ؟ اَکہِ دۄہ کوٚر یِتھَے کٔنۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن مسجد منٛز سوال۔ دوٚپنکھ، تۄہہِ پرٛژھو بہٕ آز سوال تۄہہِ لُکن، تَلا مےٚ ؤنِو نا جواب تُہۍ، أکِس کورِ ہِنٛدِ خٲطرٕ کُس چھُ اکھ سُہ چیٖز یُس أمِس خٲطرٕ بہتر چھُ؟ خیال کٔرۍزیو، دِقت کٔرۍزیو۔ دوٚپنکھ، کُس چیٖز چھُ سُہ یُس أمِس خٲطرٕ بہتر چھُ؟ فاطمہ زہران بوٗز یہِ سوال۔ فاطمہ زہران دیُت جواب، دوٚپنکھ، أکِس کورِ خٲطرٕ چھُ سُہ چیٖز، نہ گژھِ کانٛہہ نامحرم أمِس کُن وٕچھُن، نہ گژھِ یہِ کٲنٛسہِ نامحرمس پٮ۪ٹھ نظر ترٛاوٕنۍ۔ تاوٕ أسۍ وٕچھو، أسۍ کیٛاہ چھِ کران؟ پیغمبر اکرم فرماوان، یہِ جواب آسہِ حضرت زہرا سلام اللہ سُنٛد، کیٛازِ سۄ چھےٚ میون جزو۔ حدیث چھُ نا، پیغمبر اکرم صلی اللہ علیہ وسلم چھُ نا فرماوان، فاطمہ چھےٚ میون جزو۔ لہذا أسۍ وٕچھو پننہِ جایہِ، أسۍ کرو پننہِ جایہِ خیال، کیٛاہ اَسہِ منٛز چھا سُہ کانٛہہ یُس اَتھ کتھِ پٮ۪ٹھ عمل چھُ کران؟ پرٛٮ۪تھ جایہِ چھُس بہٕ یِم کتھٕ ونان۔ کٲنٛسہِ سۭتۍ گفتگو آسو کران، کٲنٛسہِ سۭتۍ بحث آسو کران، یہِ کتھ چھُس بہٕ ضروٗری ونان کہِ اَسہِ چھُنہٕ وَنُن کہِ زہرا چھےٚ سٲنۍ، اَسہِ چھُنہٕ وَنُن کہِ پیغمبر چھُ، میون چھُ پیغمبر یا بہٕ چھُس پیغمبر سُنٛد۔ اَسہِ چھُنہٕ وَنُن بہٕ چھُس اہل بیتن ہُنٛد یا اہل بیت چھِ میٲنۍ، نہ، بلکہِ اہل بیت گژھن وَنٕنۍ یہِ شیراز صٲب چھُ میون، اہل بیت گژھِ وَنُن فلٲنۍ شخص چھُ میون۔ کِتھ کٔنۍ وَنن؟ سٲنۍ یِم کامہِ کٔرِتھ وَننہٕ یِم أسۍ کامہِ آز کران چھِ؟ ہرگز نہٕ کینٛہہ۔ لہذا خیال چھُ تھاوُن، لہذا توقع کٔرِو پننہِ جایہِ، خیال کٔرِو پننہِ جایہِ، فکر کٔرِو پننہِ جایہِ۔ اکھ فکر، اکھ سونٛچ چھےٚ بناوٕنۍ پننہِ جایہِ۔ کیٛاہ امام خمینی ہیٚکیٛاہ انقلاب أنِتھ تہٕ بہٕ ہٮ۪کہٕ نہٕ أنِتھ کِہیٖنۍ؟ امام خمینی تہِ اوس نا مے ہیوٗ عام شخص۔ سُہ ہیٚکیٛاہ انقلاب أنِتھ کہِ بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ أنِتھ؟ تَتھ چھےٚ فرق۔ امام خمینیَن اوٚن گۄڈٕ پننِس پانَس انقلاب، تَمہِ پَتہٕ اوٚنُن جہانَس۔ أسۍ چھِ دَپان أسۍ بدلاوو جہان، مگر پَنُن پان چھِنہٕ بدلاوان کِہیٖنۍ تہِ نہٕ۔ اَسہِ منٛز چھُنہٕ کانٛہہ سُہ شخص یُس وَنہِ ہا بہٕ بدلاو پَنُن پان۔ اَسہِ منٛز چھُنہٕ کانٛہہ سُہ شخص یُس وَنہِ ہا مےٚ چھِ چینج اَنٕنۍ پننِس پانَس۔ نہ، پرٛٮ۪تھ کانٛہہ چھُ وَنان اَسہِ چھےٚ سماجَس چینج اَننٕچ ضروٗرت۔ بابا، ژٕ کر گۄڈٕ پننِس پانس خیال، ژٕ کر گۄڈٕ پننِس پانس فکر، کیٛاہ پننِس پانس چھےٚ ژےٚ چینج أنمٕژ؟ پننِس پانس چھےٚ ژےٚ انقلاب اوٚنمُت؟ اگر ژٕ پننِس پانس انقلاب انکھ، حتمن یی انقلاب سٲنِس سماجس۔ حتمن انکھ ژٕ انقلاب پننِس جہانس، حتمن انکھ ژٕ انقلاب پننِس سوسایٹی۔ خیال کٔرِو، پننِس پانس انقلاب اننہٕ ورٲے مہ سوٗنٛچِو بہٕ انہٕ پننِس گامس، بہٕ انہٕ پننِس ماحولس انقلاب۔ ووٚتھمُتُے چھُنہٕ کہِ ژٕ انکھ پننہِ پانہٕ ورٲے کٲنٛسہِ انقلاب۔ لہذا بیٚیہِ کِس انقلاب اننہٕ برونٛٹھ چھُ گۄڈٕ پننِس پانس کُن نظر کرٕنۍ۔ پننِس پانس انو انقلاب، انشاءاللہ برونٛہہ کُن سٲرسٕے یی انقلاب۔ گۄڈٕ کرو پنُن پان چینج تہٕ پتہٕ کرو پنُن ماحول، پنٕنۍ سوسایٹی چینج۔ انشاءاللہ اُمید چھُس کران کہِ اَسہِ منٛز آسہِ نہٕ یُتھ کٕہٕنۍ شخص یُس یِژھ کتھ سونٛچان آسہِ۔ أسۍ چھِ بہتر انشاءاللہ، چھِ زانان انشاءاللہ۔ أسۍ چھِ اہل بیتن ہٕنٛدۍ پیروکار انشاءاللہ۔ اَسہِ چھُ اُمید کہِ پگاہ ییٚلہِ روزِ محشر واتہِ، اہل بیت ونن کہِ یہِ چھُ میون شیعہ، اہل بیت ونن کہِ یہِ چھُ میون مانن وول۔ نہ کہِ تِژھ کٲم کرو ییٚمہِ سۭتۍ سون امام زمانہ عجل اللہ تعالیٰ فرجہ شریف تہِ شرمندٕ گژھِ۔ نہ کہِ تِژھ کٲم کرو پگاہ یُتھ أسۍ امام زمانس نِش واتو، اَسہِ پیٚیہِ سر جُکاوُن۔ تُہۍ وٕچھِو، یہِ چھَنہ پیدٲیش، یہِ چھَنہ فطرت کہِ اگر بہٕ کٲنٛسہِ نِش غلطی کرٕ، تٔمۍ سٕنٛز غلطی آسٮ۪م کٔرمٕژ، بہٕ ییٚلہِ تٔمِس نِش واتان چھُس، بہٕ چھُس کلہٕ بۄن ترٛاوان۔ کیٛازِ؟ بہٕ چھُس آسان أمۍ سٕنٛز غلطی مٲنمٕژ۔ پگاہ یُتھُے ژےٚ غلطی آسی کٔرمٕژ، ژٕ واتکھ امام زمانہ سٕنٛدِس دربارس منٛز، تتہِ کِتھ کٔنۍ تُلکھ ژٕ پنُن کلہٕ تھوٚد؟ لہذا فکر کرو، خیال کرو، شامس شۄنٛگنہٕ برونٛٹھ أکِس منٹس سونٛچو کہِ بہٕ کیٛاہ کران، بہٕ کیٛاہ سونٛچان، مےٚ کیٛاہ کوٚر آز دۄہس؟ اگر دُنیٲوی کامہِ چھِ آسان، تتھ چھُس بہٕ حساب کران، مگر یہِ ٲخرتی کٲم، ییٚتیُک اکھ دۄہ ییٚتہِ کِس ساسس دۄہس برابر چھُ، تتھ مُتعلق چھُس نہٕ بہٕ سونٛچان کِہیٖنۍ۔ لہذا اتھ ٲخرتس خٲطرٕ چھِ تیٲری کرٕنۍ۔ انشاءاللہ اُمید چھُس کران کہِ أسۍ سٲری آسو تیار۔ پگاہ یُتھُے روزِ محشر واتہِ، أسۍ گژھو کلہٕ ہیوٚر تھٲوِتھ، کلہٕ تھوٚد تھٲوِتھ پننِس امامس نِش، تہٕ امام ونن کہِ یِم چھِ میانیو اہل بیت، میانیو مانن والیو منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھُس کران کہِ تۄہہِ عزیزن آسہِ سون یہِ ویڈیو پسند آمُت۔ اگر ویڈیو پسند آو، تیٚلہِ چھِ ویڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ چھِ سٲنۍ چینل احکام دین سبسکرائب تہِ کرٕنۍ۔ سبسکرائب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ أسۍ لیٹسٹ ویڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیزن تامتھ سارنٕے برونٛٹھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ۔ فی امان اللہ۔